پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت، اوٚر زُو تہٕ دوٗر کوٚڑ۔ آز چھُ مےٚ اکھ نظم اکھ ژٲرمٕژ، یہِ چھِ دراصل گُلالہٕ کِتابہِ ہٕنٛز، تہٕ یِم زن دِلی پبلک سکوٗل سرینگرس منٛز زیرِ تعلیٖم پوٗنٛژمہِ جمٲژ ہٕنٛز بچہِ چھِ، یہِ چھِ خاص طور پر بالخصوٗص تِمن خٲطرٕ، تہٕ بالعموٗم یِم زن باقٕے کٲشِرۍ چھِ، تِم تہِ ہٮ۪کن یہِ نظم بوٗزِتھ۔ تہٕ نظمہِ ہُنٛد یُس زن عنوان چھُ، یہِ چھُ چینی چھُم احسان۔ دراصل چھِ اکھ دُعا اکھ، یُس زن لیوٗکھمُت چھُ غلام نبی آتش صٲبن۔ غلام نبی آتش صٲبس سۭتۍ پٮ۪ٹھ اگر أسۍ کتھ کران چھِ، غلام نبی آتش صٲب یِم زن چھِ، یِم چھِ دراصل نانٕلۍ اننت ناگ 1951 عیسوی منٛز زامٕتۍ۔ تہٕ پیشہٕ کِنۍ ٲسۍ یِم وۄستاد، تہٕ وۄستٲدی منٛزٕے کوٚر یِمو وارٕ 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 ترقی تہٕ ہیڈ ماسٹر تام وٲتۍ یِم، تہٕ تَمہِ پتہٕ سپٕدۍ یِم رِٹایر۔ یِمو چھُ زیادٕ پہمتھ ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ کٲشرِس ادبس منٛز، یُس زن لُکہٕ ادب چھُ، یعنی فوک لِٹریچر چھُ، تتھ پٮ۪ٹھ زیادٕ کٲم کٔرمٕژ۔ یِمن آیہِ مُختٔلِف اعزازات تہِ دِنہٕ، یتھ منٛز خاص اعزاز کلچرل اکیڈمی طرفہٕ آو یِمن دِنہٕ، تہٕ بیٚیہِ یُس زن ساہتیہ اکیڈمی ایوارڈ چھُ، اکھ نیشنل یُس زن آرگنایزیشن چھِ یِوان ماننہٕ، تٔمۍ تہِ دیُت یِمن باضٲبطہٕ پٲٹھۍ، یِمن کٔرٕکھ حوصلہٕ افزٲیی، یِمن آو ایوارڈ تہِ دِنہٕ۔ تہٕ یِموٕے چھِ یہِ اکھ نظم تہِ لیٖچھمٕژ، یِم چھِ باضٲبطہٕ تحقیٖق نگار تہِ، یعنی یِم چھِ رِسٔرٕچ تہِ کران، یِمو چھُ باضٲبطہٕ پٲٹھۍ لُکہٕ ادبس پٮ۪ٹھ تہِ لیوٗکھمُت، یِمو چھِ شٲعری تہِ کٔرمٕژ۔ تہٕ یہِ دُعا چھُ یِموٕے لیوٗکھمُت۔ دُعا چھُ یِتھ پٲٹھۍ: چینی چھِم احسان خدایا، ژےٚ دیُتتھم زُو جان خدایا۔ انزانس دِم زان خدایا، بنہٕ ہا رُت انسان خدایا۔ پٲدٕ کوٚرُتھ زُو زٲژن باپتھ آب و ہوا آسمان خدایا۔ ممی دِژتھم، ڈیڈی دیُتتھم، جان تہٕ عٲلی شان خدایا۔ موسوٗمس دِم ہمت طاقت، مُشکِل کر احسان خدایا۔ شٲعر غلام نبی آتش صٲب چھِ دراصل یِتھ پٲٹھۍ وَنان، چینی چھِم احسان خدایا، اے خدایا، مےٚ چھِ چینی احسان۔ احسان مطلب گوٚو سۄچھ، یعنی چینی چھم مِنت، چونُے چھُم سۄچھ، چونُے چھُم احسان۔ ہاں، ژےٚ دیُتتھم زُو جان خدایا، اے میانہِ خدایہِ، مےٚ منٛز یُس زن زُو چھِ، ہاں، مےٚ منٛز یُس زن جان چھِ، یہِ چھُ سورُے چونُے دیُت۔ اگر اللہ تعالیٰ سٕنٛز ذات، یُس زن قۄدرت چھِ، ییٚمۍ أسۍ پٲدٕ کٔرۍ، ییٚمۍ اَسہِ ہمت دِژ، طاقت دیُت، لیاقت دِژ، ذہانت دِژ، یہِ چھُ سورُے کٔمۍ سُنٛد دیُت؟ یہِ چھُ تٔمِس خداے سُنٛد۔ لہذا کٔرِتھ گژھِ ہمیشہِ اللہ تعالیٰ سُنٛد کیٛاہ؟ شُکرانہٕ کرُن، تٔمِس قۄدرت سُنٛد، تٔمِس ایٖشور سُنٛد، تٔمِس بھگوان سُنٛد، پنٕنۍ پٲٹھۍ یُس تہِ ییٚمہِ مذہبُک آسہِ، تٔمِس پزِ پنٕنۍ پٲٹھۍ شُکرانہٕ پرُن۔ کٔمِس؟ تٔمِس ذات سُنٛد، ییٚمۍ سُہ پٲدٕ کوٚرمُت چھُ۔ تہٕ لۄکُٹ بچہٕ تہِ چھُ أمۍ پنٕنۍ پٲٹھۍ وَنان، أمِس چھُ غلام نبی آتش أمِس لۄکٹِس بچس زٮ۪و دِوان۔ پتہٕ چھُ یہِ وَنان، دَپان چھُس، چینی چھِم احسان خدایا، ژےٚ دیُتتھم زُو جان خدایا۔ انزانس دِم زان خدایا، بہٕ ہسا چھُس انزان۔ زان مطلب گٔے نالیج، زان مطلب گوٚو علم۔ مےٚ نسا چھُنہٕ علم کِہیٖنۍ، بہٕ ہسا چھُس اکھ لا علم انسان، اکھ انزان انسان۔ مےٚ کیٛاہ دِ؟ مےٚ دِ زان، مےٚ دِ نالیج، مےٚ دِ علم، بنہٕ ہا رُت انسان خدایا۔ تہٕ بیٚیہِ ہسا بنہٕ ہا بہٕ، بہٕ بنہٕ ہا رُت انسان، اصل انسان۔ رُت انسان گوٚو اصل انسان بنہٕ ہا۔ پٲدٕ کوٚرُتھ زُو زٲژن باپتھ، یُس سا یہِ دُنیا چھُ، یہِ کَمہِ خٲطرٕ کوٚرُتھ ژےٚ پٲدٕ؟ یہِ ہسا کوٚرُتھ ژےٚ زُو زٲژ۔ زُو زٲژ کیٛاہ گوٚو؟ زُو زٲژ گٔے لِوِنٛگ تھِنٛگٕس، یِمن زُو چھِ۔ مُختٔلِف زُو زٲژ چھِنہ، اِنسانٕے یٲتۍ ما چھِ، چٔرِنٛدٕ پٔرِنٛدٕ چھِ، اینِمٕلٕز چھِ، سمندرس منٛز چھِ گاڈٕ تامَتھ، تِمن تہِ چھُ زُو۔ یِم سارے زُو زٲژ چھِ، دُنیا آو یِہنٛدی باپتھ پٲدٕ کرنہٕ۔ دپان، پٲدٕ کوٚرُتھ زُو زٲژن باپتھ۔ کیٛاہ کوٚرُن یِمن زُو زٲژن باپتھ پٲدٕ؟ آب و ہوا آسمان خدایا۔ آب کوٚرُن پٲدٕ، ہوا کوٚرُن پٲدٕ، آسمان کوٚرُن پٲدٕ۔ آب کوٗتاہ ضروٗری چھُ سانہِ باپتھ، تہِ ہیٚکِو میانہِ کھۄتہٕ بہتر تُہۍ سمجھِتھ۔ ہوا کوٗتاہ چھُ سانہِ باپتھ ضروٗری، تہِ ہیٚکِو تُہۍ میانہِ کھۄتہٕ بہتر پٲٹھۍ ؤنِتھ زِ اگر أسۍ پنٕنۍ نس تہٕ چونٛٹھ تھاوو بنٛد، اَسہِ نیرن زیادٕ سے زیادٕ 1.5 مِنٹ، 3 مِنٹ گوٚو زیادٕ سے زیادٕ، تٔتھۍ سۭتۍ مَرو أسۍ۔ گوٚو ہوا کوٗتاہ ضروٗری چھُ۔ آبہٕ ورٲے کۭتِس کالس ہٮ۪کو أسۍ بِہِتھ؟ یا آسمان یُس زَن پٮ۪ٹھ چھُ، سُہ کوٗتاہ چھُ سانہِ خٲطرٕ ضروٗری؟ گوٚو یِم سٲری چیٖز چھِ سانہِ خٲطرٕ۔ یِم کٔمۍ چھِ دِتمٕتۍ؟ یِم چھِ سانہِ خٲطرٕ خۄدایَن دِتمٕتۍ۔ ممی دِژتھم، ڈیڈی دیُتتھم، بیٚیہِ یِم زَن تۄہہِ مول موج چھُو، تٕہٕنٛز ممی جی یُس زَن چھِ، تُہُنٛد ڈیڈی جی یُس زَن چھِ، یِم دِتِن کٔمۍ؟ یِم دِتۍ خۄدایَن۔ یِم کوٗتاہ پیار محبت چھِ تۄہہِ کران، تٕہٕنٛدٮ۪ن نازن تہٕ نخرن وٕچھان، تۄہہِ کھنٛڈٕ تہٕ کھٔزرٕ رچھان، پرٛٮ۪تھ لحاظہٕ تٕہٕنٛد پرٛٮ۪تھ کانٛہہ فرمٲیش پوٗرٕ کران۔ تہٕ یہِ کٔمۍ دیُتنو؟ یہِ دیُتنو خۄدایَن، یہِ مول موج۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ شُرِس مٲلِس ماجہِ ہُنٛد ہمیشہِ سایہِ کلس پٮ۪ٹھ، تِکیٛازِ مول موج چھُ اِنسانس واریاہ ضروٗری آسان۔ تہٕ اللہ تعالیٰ ہن دیُت اَسہِ مول موج تہِ۔ جان تہٕ عٲلی شان خۄدایا، کیٛاہ بڑٕ خوٗبصوٗرت، بڑٕ جان عٲلی شان۔ موسوٗمس دِم ہٮ۪مت طاقت، اَمہِ پتہٕ بہٕ ہسا چھُس موسوٗم شُر اکھ، ہاں؟ مےٚ کیٛاہ دِ؟ مےٚ دِ سا ہٮ۪مت، مےٚ دِ سا طاقت، مُشکِل کر احسان خۄدایا۔ اگر مےٚ کانٛہہ مُشکِل یہِ، تتھ کر احسان، آسان کر سا، ٹھیٖک چھا؟ اگر مےٚ کانٛہہ مُشکِل یہِ، یہِ چھُ بچہِ منٛگان دُعا، کٔمِس؟ اللہ تعالیٰ ہس منٛگان دُعا، لۄکُٹ بچہِ۔ اچھا، اَمہِ پتہٕ چھِ الفاظ معنی، آسان گوٚو خٲر رٕژر، احسان کانٛہہ خٲر کرُن، زان گوٚو علم، زُو زٲژ گٔے جاندار، ممی گوٚو موج یا مٲج تہِ چھِس وَنان، ڈیڈی گوٚو مول، ہٮ۪مت گٔے جُرت یعنی حوصلہٕ۔ اِنسانَس کٔمۍ دیُت زُو تہٕ جان؟ اِنسانَس دیُت خۄدایَن زُو تہٕ جان۔ زٔمیٖن تہٕ آسمان کٕہٕنٛدِ باپتھ آو پٲدٕ کرنہٕ؟ زٔمیٖن تہٕ آسمان آو زُو زٲژَن باپتھ پٲدٕ کرنہٕ۔ موسوٗم شُر کیٛاہ چھُ خۄدایَس منٛگان؟ موسوٗم شُر چھُ خۄدایَس کیٛاہ منٛگان؟ ہٮ۪مت، طاقت، ہاں؟ بیٚیہِ زان چھُس منٛگان۔ چھُس نا؟ بیٚیہِ گوٚژھ رُت اِنسان بَنُن، واریاہ چیٖز منٛگان۔ شُر چھُ خۄدا صٲبَس منٛگان کیٛاہ؟ ہٮ۪مت۔ اَسہِ چھِ خۄدا صٲبَن واریاہ احسان کٔرمٕتۍ۔ مثال وٕچھِو، لیکھِو یِم اَچھر، یِم اَچھر چھِ الگ الگ کٔرِتھ، یِم چھِ لیکھٕنۍ یِتھ پٲٹھۍ: احسان، اِنسان، آسمان، آسان، شان۔ تہٕ بیٚیہِ چھِ یِم خٲلی جایہِ بَرُن۔ ژےٚ دیُتتھم زُو جان خۄدایا، بَنہٕ ہا رُت اِنسان خۄدایا، اَنزانَس دِم زان خۄدایا، موسوٗمَس دِم ہٮ۪مت طاقت، مُشکِل کر احسان خۄدایا۔ ٹھیٖک چھا؟ آسان خۄدایا۔ تہٕ اَمہِ پَتہٕ چھِ عملی سرگرمی، یُس زَن نظم چھِ تۄہہِ زبٲنی یاد کَرٕنۍ۔ بیٚیہِ ییٚمہِ ساتہٕ تُہۍ گَرِ پٮ۪ٹھ سکوٗل چھِو نا یِوان، تُہۍ چھِو واریاہ چیٖز وٕچھان، تۄہہِ چھِ 15 چیٖزَن ہٕنٛدۍ ناو لیکھٕنۍ۔ مثال کے طور پر تُہۍ چھِو کُلۍ وٕچھان، تُہۍ چھِو گاڑِ وٕچھان، تُہۍ چھِو اِنسان وٕچھان، تُہۍ چھِو دُکان وٕچھان، تُہۍ چھِو کانٛہہ جانوَر وٕچھان، چھا مُختٔلِف چیٖز وٕچھان، یِمنٕے ہُنٛد چھُ تۄہہِ باضٲبطہٕ پٲٹھۍ 15 چیٖزَن ہُنٛد باضٲبطہٕ پٲٹھۍ اَکھ فہرست بَناوُن، اَکھ لِسٹ اَکھ بَناوُن۔ تہٕ بۄنہٕ کَنہِ چھِ ژینوَن رِماینڈَر یہِ دِتھ زِ اِنسانَس پَزِ نہٕ زانٛہہ تہِ نااُمید گژھُن، تِکیٛازِ نااُمیدی چھِ کُفُر۔ اگر کوٗتاہ تہِ مُشکِلات آسہِ، تٔمِس خۄدایَس پٮ۪ٹھ گژھِ ہمیشہِ اُمید تھاوٕنۍ، نااُمید گژھِ نہٕ گژھُن زٕہٕنۍ۔ تہٕ یہِ اوس سون أزیُک سبق۔ وۄمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ بیٛاکھ سبق ہٮ۪تھ سپدیو تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔